بسم اللہ الرحمن الرحیم۔ ناظرین کرام، خدائے وحدہ لا شریکن چھِ وادی کٔشیٖر بے شمار انعام و اکرامو سۭتۍ ؤجمٕژ۔ اللہ تعالیٰ ہن چھِ یتھ وادی گلپوش، جنت بے نظیر، جنت نشاں ارض برین، بے شمار مناظر فطرت و قدرت سۭتۍ نوٲزمٕژ۔ چنانچہ وٕنکیٚنَس چھِ أسۍ نیٚمہِ وادی ہٕنٛدِس مشہوٗر معروٗف آبِ رواں، یَتھ أسۍ عرفِ عامَس منٛز وٮ۪تھ وَنان چھِ، وٮ۪تھِ ہٕنٛدِس سٔتھِس پٮ۪ٹھ چھِ أسۍ وٕنکیٚنَس، ییٚمِکۍ مناظرِ فطرت تہٕ قدرت اور اَمیُک نظارٕ کرنہٕ خٲطرٕ ناظریٖنَن نظر کران۔ اللہ تعالیٰ ہن چھِ یَتھ سُہ سایہِ، یَتھ أسۍ وَنو کہِ آسمانِ اولس نزدیٖک دُنیاہٕچ بُلند تریٖن وادی، اور یُس آسہِ آسمانِ اولس مۄنہِ کرنہِ ہر ہمیشہِ پنٕنۍ یِم بالہٕ تھوٚنٛدِ سوزان چھِ۔ تہٕ یِمن بالہٕ تھوٚنٛدٮ۪ن پٮ۪ٹھ یُس اللہ تعالیٰ ہن ابرٕ ژادرٕ بٔرِتھ تہٕ ژۄواپٲرۍ سایہِ کٔرِتھ لبنہٕ یِوان چھِ، ییٚمِکۍ رنٛگ پٔزۍ پٲٹھۍ نیٖلوفر، صنوبر ہِوٮ۪ن گُلہِ لالہن تہٕ گُل پوشن ہٕنٛدِس رنٛگس سۭتۍ رنٛگ بٔرِتھ وِزِ وِزِ اَسہِ وۄلسنس اَنان چھِ۔ تہٕ ییٚمہِ وادی ہٕنٛدۍ ساروی کھۄتہٕ مشہوٗر تہٕ تٲریٖخی مقام، یَتھ أسۍ عرفِ عامَس منٛز چھِ ورمُل نٲوۍ وَنان، تہٕ ییٚتھۍ ورمُل نٲوۍ مقامَس پٮ۪ٹھ چھِ اَکھ سُہ گُلہِ انار، عرفِ عامَس منٛز چھِ یَتھ گُلہٕ نار، یعنی پارک وَنان۔ تہٕ یہِ چھِ ییٚتھۍ ویٚتھِ ہٕنٛدِس سٔتھِس پٮ۪ٹھ قصبہ ورمُل کِس دٔچھنِس، یعنی از طرفِ شُمال ویٚتھِ ہٕنٛدِس اَتھ کِنارَس پٮ۪ٹھ آباد۔ اور قصبہ ورمُلٕکۍ مناظر تہٕ قصبہ ورمُلٕکۍ تِم سُہ ٹاپوگرافی چھُ تۄہہِ برٛونٛہہ کَنہِ وٕنکیٚنَس کیمراہَس نِش۔ اور تُہۍ چھِو وٕچھان کہِ اللہ تعالیٰ ہَن کیٛاہ حُسن و جمال چھُ یَتھ وادی عطا کوٚرمُت۔ اور ییٚمہِ حُسن و جمالُک چھُ پٔزۍ پٲٹھۍ شٲعرَن، ادیٖبَن، قلم کارَن دِل وُزناوان اور دِلَس چھِ تِہنٛدِس دُبراے سپدان تہٕ خیالَن چھُ وُتُش سپدان۔ تہٕ یِتھ پٲٹھۍ چھِ یَتھ وادی جنت نشانَس تِم بے شُمار تعریٖف اور ییٚمِکۍ مناظر پننہِ وجدانہٕ مُطابق پیش کران۔ تۄہہِ آسہِ ژٮ۪تَس کہِ وادی گُلپوش تہٕ ییٚمیُک یہِ گیٹ وے، یعنی ضلع بارہمولہٕچ مرکزی مقام، یا یَتھ أسۍ وَنو عرفِ عامَس منٛز قصبہ ورمُل، یہِ چھُ اَسہِ ییٚمہِ کَتھِ ہٕنٛز باوَتھ دِوان زِ اَسہِ چھِ پٔزۍ پٲٹھۍ یَتھ حسیٖن جمیٖل وادی ہٕنٛدِس یَتھ ویٚتھِ ہٕنٛدِس سٔتھِس پٮ۪ٹھ تۄہہِ سۭتۍ وٕنکیٚنَس ہم کلام بذریعہ ماس میٖڈیا حٲضِر سپدان۔ چنانچہ یہِ گُلہِ انار یا عرفِ عامَس منٛز أسۍ گُلہٕ نار پارک وَنان چھِ، یہِ چھُ پٔزۍ پٲٹھۍ زیب زیٖنتُک اَکھ سامان۔ تہٕ ییٚتہِ چھِ معصوٗم بَچَن، تِمَن، یِمَن أسۍ وَنو گُلہِ انار تہٕ گُلہِ لالا تہٕ گُلہِ ٹوٗرۍ پوشَن ہٕنٛدِ خٲطرٕ اَکھ پوشہٕ وٲر سجاونہٕ آمُت۔ یِہُنٛد من رَزناونہٕ خٲطرٕ چھِ ییٚتہِ جایہِ جایہِ آمٕتۍ کینٛہہ مصنوعات لگاونہٕ۔ اور یِم مصنوعات چھِ یِمن معصوٗمن ہٕنٛدِ من رٔنٛزناونُک سامان اَسہِ ژۄپٲرۍ نظرِ گژھان۔ اس لیے یَتھ وادی اگر أسۍ شُمال کہِ طرفہٕ نظر ترٛاوو، تہٕ ییٚتہِ چھُ اَسہِ یہِ بالہٕ تھوٚنٛد نظرِ گژھان۔ اور یہِ بالہٕ تھوٚنٛد چھُ اَکہِ قلعٕچ کٲم یَتھ وادی دِوان، تاکہِ ییٚتیُک یُس سازگار موسم عموٗماً روزان چھُ، اَتھ سازگار موسمَس چھِ یِمو بالہٕ تھٔنٛدۍ رٲچھ تہٕ راوٕچھ کٔرِتھ سبز سدا بہار کُلٮ۪ن کَٹٮ۪ن ہُنٛد اَکھ کلاے أنٛدۍ أنٛدۍ بٔنِتھ۔ اور ییٚتہِ چھِ وٕنکیٚنَس أسۍ یَتھ قصبہ بارہمولہ کِس یَتھ أسۍ گُلنار پارک وَنان چھِ، ییٚمِکۍ مناظر تۄہہِ کرناوان۔ تہٕ ییٚتہِ معصوٗم بَچہِ وٕنکیٚنَس لہو لعبَس منٛز مست مگن چھِ۔ دِیِو اِجازت، ہنا کرو انشاءاللہ بیٚیہِ پتہٕ مُلاقات۔ خۄدایَس حوالہٕ۔